ہوکس بوکس پیش کرتا ہے۔ انتظار کٔرِو عرفان، پننین أچھن ہٕنٛدِ محبت خٲطرٕ کٔرِو نہٕ سورج گرہن دوران مناسب حفاظتہٕ بغٲر نیبر۔ مگر کرون آفتاب وُچھُن یہِ جان۔ بالکل۔ مگر تۄہہِ نیرنہٕ برونٛہہ دِیِو مےٚ أکِس دٔزِتھ سوالُک جواب۔ سورج گرہن کِتھ کٔنۍ ہیٚکہِ تُہنٛزِ أچھ رنوِتھ؟ سورج گرہن چھُ تمہِ وقتہٕ گژھان ییٚلہِ زوٗن آفتابس تہٕ زمینس درمیان چھُ گردش کران۔ جزوی یا مکمل آفتاب چھُ بلاک کرنہٕ یِوان، ییٚمہِ کِس نتیجس منٛز جزوی، مکمل یا مکمل گرہن چھُ گژھان۔ مگر یوٗتاہ دلچسپ چھِ یِم واقعہ، مناسب تحفظہٕ ورٲے آفتاب وُچھُن ہیٚکہِ سنجیدٕ ٲسِتھ۔ أچھن ہُنٛد مستقل نۄقصان تہِ۔ چلو پتہ لگیو کیازِ۔ تُہۍ چھِو أکِس عام تاپھ دۄہس پٮ۪ٹھ وُچھان، ییٚلہِ تُہۍ آفتابس وُچھِو، پنُن شگِر چمکی کِس ردعملس منٛز چھُ کم گژھان، تُہنٛزن أچھن منٛز دٲخل گژھن واجنہِ نقصان دہ گاشُک مقدار چھُ محدوٗد کران۔ مگر گرہن دوران چھُ کم گاش تُہنٛدِس دماغس تُہنٛدین شاگردن یلہٕ تھاونس پٮ۪ٹھ مجبوٗر کران۔ آفتاب ہیٚکہِ وُچھنہٕ خٲطرٕ محفوٗظ باسان، مگر خطرٕ چھُ وُنہِ تہِ موجوٗد۔ آ، اگرچہ آفتاب چھُ کم شدید باسان، مگر اَمہِ سۭتۍ چھُ نقصان دہ الٹرا وائلٹ، UV، تہٕ انفراریڈ، IR، تابکاری خرچ گژھان۔ تُہنٛدۍ شاگرد یلہٕ کھولہٕ آسنہٕ سۭتۍ چھِ یہِ طاقتور، غٲر نظر یِنہٕ واجیٚنۍ توانٲیی تُہنٛدٮ۪ن أچھن منٛز بغٲر رُکاونہٕ ورٲے دٲخل گژھان، ییٚمہِ حصہٕ۔ مگر یہِ کیازِ چھُ یوٗت خطرناک؟ اچھا، اکہِ لٹہِ أچھ اندر گژھنہٕ پتہٕ چھُ لینز یِنہٕ وٲلِس گاشس أچھ ہٕنٛدِس پردس پٮ۪ٹھ مرکوز۔ أچھ کِس پٔتمِس حصس منٛز چھُ نازُک ٹشو ظٲہِر گژھان۔ تتہِ چھُ اصلی نۄقصان گژھان۔ کاغذ کِس أکِس ٹُکرس پٮ۪ٹھ گاش مرکوز کرُن یِتھ کٔنۍ زن میگنیفائنگ گلاس چھُ، یِتھ کٔنۍ زن أچھ۔ لینز چھُ آفتابٕچ شعاع أکِس جایہِ پکناوان، ییٚمہِ سۭتۍ شدید گرمی پٲدٕ گژھان چھِ۔ یہِ نمائش ہیٚکہِ فوٹو کیمیکل زہریلا ہُنٛد سبب بٔنِتھ، یِتھ زیادٕ توانٲیی واجیٚنۍ UV گاش۔ تباہ کُن کیمیٲیی ردعمل چھُ شروع کران، یُس أچھ ہٕنٛدِس پردس پٮ۪ٹھ سلاخن نۄقصان واتناوان چھُ تہٕ تصویرن پٮ۪ٹھ عمل کرنہٕ خٲطرٕ ذمہٕ دار۔ اَمی وقتہٕ، انفراریڈ تابکاری چھِ تھرمل برنس منٛز کردار ادا کران، بنیٲدی طور پٮ۪ٹھ کھین۔ اندر پٮ۪ٹھ چھُ أچھ ہُنٛد پرد۔ مگر یہِ چھُ اَمہِ کھۄتہٕ تہِ بدتر بناوان، یہِ زِ أچھ ہٕنٛدِس پردس منٛز چھُنہٕ دگہِ ہُنٛد سینسر آسان، اَمی موکھٕ ہیٚکِو نہٕ تۄہہِ نۄقصان محسوٗس کٔرِتھ۔ مگر گھنٹو یا کینٛہو دۄہو پتہٕ تہِ ہیٚکہِ أچھ گاشُک مسلہٕ ہلکہِ دھندگی پٮ۪ٹھ شدید کمزوری تام ظٲہِر گٔژھِتھ۔ تہٕ بدترین حصہٕ، أچھن ہٕنٛدِس پردس منٛز سیلہٕ چھِنہٕ دوبارٕ پٲدٕ گژھان۔ مسلہٕ کِس آفتابس منٛز زالنہٕ آمتِس تہس برعکس، یُس خرکار ٹھیک چھُ گژھان، اکہِ لٹہِ ییٚلہِ أچھ ہُنٛد پردٕ خراب گژھِ، اَمِکۍ اثرات چھِ اکثر مستقل آسان۔ واریاہ لوٗکھ یِم حفاظتہٕ ورٲے سورج گرہن وُچھان چھِ، تِمن منٛز چھِ أنن داغن، گاش کم گژھان یا أچھن ہٕنٛز گاش مستقل خرٲبی گژھان۔ ییٚلہِ زن کینٛہہ معموٗلی معاملہٕ وقتس سۭتۍ سۭتۍ بہتر چھِ گژھان، واریاہن معاملن منٛز چھُ نۄقصان پوٗرٕ زندگی روزان، یتھ منٛز یہِ بدلاونہٕ خٲطرٕ چھُنہٕ کانٛہہ طبی علاج گژھان۔ مگر اَمیُک مطلب چھا یہِ زِ تۄہہِ پیٚیو قۄدرتُک ساروٕے کھۄتہٕ شاندار واقعہ وُچھنہٕ نِش؟ زٕہٕنۍ نہٕ۔ تۄہہِ چھُو صرف صحیح احتیاطی تدابیر تُلنٕچ ضروٗرت۔ آ، خاص گرہن لینز، یِم نۄقصان دہ تابکاری رُکاونہٕ خٲطرٕ تصدیق شدٕ چھِ، چھِ تُہنٛز گاش خطرس منٛز ڈالنہٕ ورٲے وُچھنُک ساروٕے کھۄتہٕ محفوٗظ طریقہٕ۔ اگر نہٕ تۄہہِ نِش تِم چھِو، تیٚلہِ ہیٚکِو تُہۍ پایِل پروجیکٹر أکِس سادٕ آلہ پٲٹھۍ استعمال کٔرِتھ، یُس تۄہہِ بالواسطہ گرہن ہُنٛد مشاہدٕ کران چھُ۔ ایجنسین چھُ لایو سٹریمس منٛز شیٖن زجن ہُنٛد اصلی ٹیسٹ کرنُک اجازت دیُتمُت۔ صحیح احتیاطی تدابیر اختیار کرنہٕ سۭتۍ ہیٚکِو تُہۍ محفوظ پٲٹھۍ کائناتی چشمن ہُنٛد لطف تُلِتھ، تاکہ یہِ کتھ یقینی بناونہٕ خٲطرٕ زِ تُہنٛز أچھ روزن باقی تمام ناقابل یقین جاین خٲطرٕ صحت مند یِم کائناتس پیش۔ کیا تۄہہِ چھا پتہ زِ أکِس ؤرۍ یَس منٛز چھِ سورج گرہن ہٕنٛز زیادٕ کھۄتہٕ زیادٕ تعداد جزوی یا کُل پانٛژھ، بیکہِ حساب؟ پرٛٮ۪تھ ؤرۍ چھُ سورج گرہن ہٕنٛز کم کھۄتہٕ کم تعداد زٕ، ییٚمیُک مطلب چھُ زِ زمینس پٮ۪ٹھ چھِ سالانہ کم از کم زٕ سورج گرہن آسان۔ دوست وُچھن تۄہہِ بیاکھ قسط۔